ماجہِ ہٕنٛز کۄچھ ژےٚ ٲسٕے نہٕ نصیٖبس، گژھ یہِ قبرِ ہٕنٛز میٚژ وۄنۍ تھٲیی پانے خیال۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أمِس معصوم بچہٕ سٕنٛز ڈیڈ باڈی آیہِ اَتھِ۔ أمۍ سٕنٛدِ ایصالِ ثواب خٲطرٕ پٔرۍزیو سٲری سورہ مبارکہ فاتحہ۔ خصوٗصاً دِیِن اللہ تعالیٰ أمۍ سٕنٛزِ ماجہِ صبر۔ پروردگارا، کر وٹھ، کر وٹھ، کرو جنت الفردوس عطا، ربا، کر وٹھ، کر وٹھ، کرو جنت الفردوس عطا۔ یہِ ویٖڈیو کٔرِو شیئر، أمِس بچہٕ سٕنٛدِس حقس منٛز کٔرۍزیو دُعا ضروٗر، أمِس بچہٕ سٕنٛدِس حقس منٛز کٔرۍزیو دُعا ضروٗر۔ قوم کی حیات ہے۔ قوم کی حیات ہے۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ اللہ اکبر۔ یا رسول اللہ۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ شہید تیرے خون سے انقلاب آئے گا۔ شہید تیرے خون سے انقلاب آئے گا۔ شہید تیرے خون سے انقلاب آئے گا۔ سٲری پتھر، سٲری، سٲری۔ سٲری پتھر، سٲری پتھر۔ پروردگارا، کر وٹھ، کر وٹھ، کرو جنت الفردوس عطا۔ یِم چھِ تُہۍ نوجوان، یِم گٔے تِمے نوجوان حظ، یِمو پنُن گرٕ ترٛوو، یِمو پنُن بار ترٛوو، پنُن دُکان ترٛوو، البتہ کٕہٕنۍ تہِ کسر ترٛووُکھ نہٕ أمِس بچہٕ سٕنٛز یہِ لاش ژھانٛڈنہٕ خٲطرٕ کِہیٖنۍ۔ یہِ وٕچھِو تُہۍ نوجوانن ہُنٛد جذبہٕ وٕنکیٚنس، نوجوانن ہُنٛد جذبہٕ چھِ أسۍ وٕنکیٚنس تۄہہِ تام ہاونٕچ کوٗشِش کران۔ شہید تیرے خون سے، شہید تیرے خون سے۔